دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھو پتہ کہِ آز صُبحٲے لبیکھ سرینگرٕ کِس سینٹرل شال ٹینک کہِ گُنڈ حسیب بٹ کہِ علاقہٕ منٛز أکِس کورِ ہٕنٛز ڈیڈ باڈی، ییٚمہِ سُنٛد زن ناو اوس آصفہ بشیٖر، ییٚمہِ سٕنٛز ایج زن 27 ؤری ٲس یِوان وننہٕ، یۄس زن ڈسٹرکٹ اننت ناگ کہِ کۄکرناگ علاقٕکۍ روزن واجٮ۪ن ٲس۔ وٕنکیٚس چھِ أمِس بیٚنہِ ہٕنٛز زن پوٗرٕ سٹوری برونٛہہ کُن آمٕژ کہِ کِتھ کٔنۍ چھِ أمِس سٕنٛز ڈیتھ گٔمٕژ۔ ییٚلہِ تُہۍ سۄ سٹوری بوٗزِو، تُہنٛدیو کھۄرو تل ژَلہِ میٚژ نیٖرِتھ، تیٖژاہ خوفناک چھےٚ سۄ سٹوری۔ دوستو، وننہٕ چھُ آمُت کہِ پُلیٖسن ہسا چھُ یہِ کیس سالو کوٚرمُت۔ وننہٕ چھُ آمُت 31 وُہٕرۍ الطاف احمدن چھُ أمۍ سُنٛد قتل کوٚرمُت۔ پتہٕ چھِن قتل کٔرِتھ پننِسٕے مکان کِس کچنس منٛز 4 فُٹ دۄب کھوٚنمُت تہٕ لگومُت چھِن تٔتھۍ دۄبس منٛز تہٕ پٮ۪ٹھٕ چھِنس فون تہِ ترٛوومُت پنُن سۭتۍ۔ یتھ مکانس منٛز یہِ واقعہ چھُ گوٚمُت، تمہِ مکانٕچ چھِ ویڈیو کلپ تہِ وٕنکیٚس پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وائرل چلان۔ سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ أسۍ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ ریکویسٹ یِوان کرنہٕ کہِ ویڈیو وٕچھزیو تُہۍ اینڈس تام، بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ سٲنۍ چینل آسِوٕ سبسکرایب کوٚرمُت، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تمہِ پتہٕ کرو أسۍ ویڈیوس منٛز برونٛہہ کُن مزید کتھ۔ ییٚتھۍ مکانس منٛز ٲس آصفہ ہٕنٛز ڈیڈ باڈی تھٲومٕژ میٚژِ منٛز الطاف میٖر، یُس اریسٹ کوٚرُکھ۔ گُنڈ حسیب بٹس منٛز چھُ یِہوٚے سُہ مکان، یَتھ منٛز ییٚمِس لڑکی ہٕنٛز لاش ٲسٕکھ، ڈیڈ باڈی ٲسٕکھ دفنٲومٕژ۔ انسٲنیت گٔیہِ آز شرمسار یَتھ ماہِ مُبارکس منٛز۔ ناظریٖن، ہیلر کۄکرناگٕچ 15 مارچ پٮ۪ٹھے یۄس لڑکی مسنگ ٲس، فاینلی پُلیٖسس پزِ اپریشیٹ کرُن وٕنکیٚس اننت ناگ پُلیٖسس۔ ہیلر کۄکرناگٕچ یۄس لڑکی مسنگ ٲس 15 تٲریٖخ پٮ۪ٹھ، ڈیڈ باڈی مِلے راتھ آز 2:30 بجہِ رٲژ چھِ مِلان یَتھ مکانس منٛز۔ کچنس منٛز چھُ اوسمُت 4 فُٹ دۄب کھوٚنمُت الطاف میٖرن تہٕ ییٚتھۍ منٛز چھِنہٕ ٲسمٕژ سۄ میٚژِ منٛز تھٲومٕژ تہٕ پٮ۪ٹھٕ اوس موبایل فون تہِ اوسمُت ترٛوومُت۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، تُہۍ وٕچھِو یَتھ برکت کِس رٮ۪تَس منٛز تہِ وۄنۍ کشمیٖرَس منٛز یِتھۍ واقعہ پیش یِوان۔ ییٚتٮ۪ن پَزِ جموں کشمیٖر پُلیٖسَس اپریشیٹ کَرُن، یِمو زَن کینٛژھن گھنٹَنٕے منٛز اَمہِ کیسُک پوٚز کوٚر نوٗن۔ وۄنۍ کٔرۍزیو تُہۍ أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کَرِ أمِس جنت الفردوس عطا۔ بیٚیہِ ؤنۍزیو أسۍ کمنٹَن منٛز تُہۍ ضروٗر کہِ أمِس نفرٕ سٕنٛدِ خٲطرٕ کُس سزا گژھِ آسُن، ییٚمۍ یہِ واقعہ کوٚر۔ بیٚیہِ کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوَس منٛز، توٚتام چھُ تۄہہِ سارنٕے خۄدا حافظ۔